نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أعوذ بالله السميع العليم من الشيطان الرجيم ومن يلعن الله فلن تجد له نصيرا وقال رسول الله صلى الله عليه وآله وسلم لعن المؤمن كقتله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد الله تعالى شو بشمار حمدا سنها شكرا تتاريخ الله ییمس یوانہ کانتہ معبودِ برحق یس اللہ وحدہ لا شریک لہ اس سارنی ہر مشکل مشاہدہ حاجت روا ییمس دی تمس نن وول چھن کان اور ییمس اللہ تعالی نی تمس عطا کرن وول چھن کان درود و سلام اشن برزات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یمسین رہبر اعظم اور ام اللہ تعالیٰ نسوز رحمت کائنات بنائی تم بد قسمت لوگ یمن لعنت آئے کرنا یہ سون پلیل خطاب اللہ تعالیٰ سے فرض و کرنا سے ایک اہم خطاب اس کرو اس مزید اضافہ انشاءاللہ فرمان چھ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم لیس المؤمن بالطعان مومن چھنا آسان تان دن وہ اسن مومن اسن خسل نشو آسان مومن ہٹ مٹے لانت کرن وہ اسن بے گناہ لانت کران کیا ولا بفاحش نشو آسان مومن بد زبان رب العالمین اس کر سارنی ایمان کامل سد مالا مال اس کر مومنان زندگی عطا
Yutuyor mu ya? فرمایا چھ سرور کائنات صلی اللہ علیہ وسلم بیگی سے کی صحیح حدیث مبارک اس میں لعن المؤمن کقتلہ یس نشی بے گناہ لعنت کری کقتلہ جو ام سنس قتل برا اللہ اکبر لعنت کرن چھ قتل برابر گو گھٹ مٹے لعنت کرن یہ خطرناک گنا یہ بوڑ گنا البتہ یہ لعنت کے حقدار آسن اس ہکو ون صفت ہو کن یت صفت بد صفت یا یت بر کام لعنت یمس اللہ تہ رسول کر لعنت صلی اللہ علیہ وسلم تمس ہکو اس لعنت کر اور یمس اللہ تعالیٰ کر لعنت امس کا حقیقی یار تہ مددگار اللہ تعالیٰ فرمان ومن یلعن اللہ یمس اللہ تعالیٰ لعنت کر فلن تجد له نصیرا تھی لگو نا ہرگز تمس مددگار یمس اللہ تعالیٰ پن رحمت نش دور کر ربا اس کر پن رحمت سے مالا مال آج زانو اس بی خطرناک بنا تاکہ اللہ تعالیٰ دے اس بچن توفیق مسلمان گیس خیرس تہ شر تہ پتہ آس تکیاز ییلہ شر آسان پتہ اخ انسان شرس من مبتلا گسان توے شو شرس متعلق تہ علم حاصل کرو آج چھ تقریباً پندہ یا شرعی بوڑ بار ونا یس لعنت چھ آمد کر صحیح بخاری کتاب لباسس من اور باقین جائیں تہ فرمان چھ رحمت للعالمین صلی اللہ علیہ وسلم لعن اللہ الواصلہ والمستوصلہ اللہ تعالیٰ سن لعنت ایسن مس نقلی مس لاگن وائن زنہ اور یمس مس چھ لاگن اب لاگن واجن بیے گو یمس لاگن چھان معلوم سپدو نقلی مس لاگ آرٹیفیشل مس لاگ سہ مس ٹوب ایستن سہ مس لوٹ ایستن سہ مس وال ایستن نقلی مس لاگ یہ مرد ایستن یہ زن ایستن یہ حرام لعن اللہ الواصلہ والمستوصلہ البتہ اکی جائے مس کرن بیکی جائے لاگ کلس مز اکی جائے مس کرن بیکی جائے لاگ ٹرانسفر کرن اس من چھ اہل علم اختلاف بہتر چھ اتھ بچ احتیاط کرن اللہ اعلم مگر نقلی مس لاگ شخص چھ آسان صبح مست ورائے شامس چھ آسان مس کلن امس دبان مس کتہ باوس دلہ دہن ساس اتھ لگ مس لگ باوس جمہ وہن ساس مس لگ ہوائی یہ لعنت کم یہ مرد ایستن یہ زن ایستن توے چھس ونان بے امت اسلام نقلی مس لاگن چھ حرام حضرت امیر معاویہ رضی اللہ عنہ تمو نیو تشریف اندو مدینہ منورہ امسا تم زٹھ ایس اور جمعہ خطبہ دیو تمو اس خطبہ ہیری یتھ خطبہ ممبرس پہ
معشر المدينة، أي أهل المدينة، أين علماؤكم؟ بهل علماء كون جمي سبحان الله اتفاقنا غنيش قاتي هياز فرموك علماء كون جمي توهن يمطي مناه ترهن يمطي تنبيه ترهن يمطي قائش دهن يم نقلي مصلاون أذكر لعنة محمد رسول الله صلوات ربي وسلامه عليه نمبر شريهم لعنة تشكرون الله تعالى بچين أحسن مصر مزدولن كهز إشنو بوزن يوت تيبي كه أمني شكرا من پان بچاو پان عيال بچاو پان سماج بچاو نمبر صدهيم يا نمبر شرح نقلي داغ تراو نقلي داغ بناو اسلام بروتا سربر مز تمش ستن انان اور امپتش تم پنس پانس مز کنی جائے زد کران سراغ کران امپتش سراغ دس سرم بناو سرم تراوان دس اَتھ سوراخس منٛز ٲسۍ سۄرمہٕ ترٛاوان یہِ اوس باسان لَکچُن کٲشِر پٲٹھۍ فرمان چھِ محمد رسول اللہ صلی اللہ علیہ وسلم لعن اللہ الواصلۃ والمستوصلۃ والواشمۃ والمستوشمۃ لعنت ٲسِن تِمن زَنٮ۪ن تہِ یِم نقلی لَکچُن آسن بناوان اور ییٚمِس بناونہٕ آسہِ یِوان دۄنوٕنی چھِ لعنت شیخ علامہ ابن باز رحمتہ اللہ علیہ تِہُنٛد فرماوُن چھُ اگرچہِ تِمو زَنٮ۪ن مُتعلق فرمو مگر اَتھ منٛز چھِ مرد تہِ شٲمِل زَنٮ۪ن مُتعلق فرموکھ اَمہِ موٗجوٗب زَنہِ چھِ یِم زیادٕ یِم بد کامہِ کران یِم گۄناہ چھِ زیادٕ واریاہ زَنہِ تَوَے فرموکھ زَنٮ۪ن ہُنٛد سیل اَتھ منٛز چھُ مرد تہِ شٲمِل یِتھ کٔنۍ گُمہٕ کرنہِ چھِ زَنٮ۪ن تہِ حرام مرد چھِنہٕ مُستثنا کٔمِس اَڑٮ۪ن جایَن چھُ کَٹایہِ برونٛٹھ یِوان کرنہٕ گُمہٕ ٹھیٖک گۄڈٕ نہ چھُ گُمہٕ شیرن وٲلِس پَتہ نہ چھُ کُرسی پٮ۪ٹھ مہمانَس پَتہ یہِ کوٗتاہ بوٚڑ گۄناہ چھُ أڑۍ چھِ فخرٕ سان وَنان بُمَن کَر تہٕ مےٚ تھوڑا کَٹِنٛگ تھوڑا فِٹِنٛگ یہِ کَٹِنٛگ یہِ فِٹِنٛگ یہِ چھُ بَڑٮ۪ن گۄناہَن منٛز حظ رب العالمین اَسہِ رَچہِ گۄناہو نِش گۄنہٕے چھُ وجہ آز چھِ اکثر اِنسٲنیت بے سکوٗن گۄنہٕے چھُ وجہ برکت چھِ گٔمٕژ ختم اِلا ماشاء اللہ گۄنہٕے چھُ وجہ اِنتِشار و اختراق چھُ گۄنہٕے چھُ وجہ احترام تہِ شفقت چھی نہٕ اِلا ماشاء اللہ نمبر سدٲہِم خطرناک گۄناہ بیٛاکھ بوٚڑ گۄناہ سُہ گۄناہ یَتھ مُتعلق لعنتُک لفظ چھُ آمُت بہٕ چھُس تِمَے گۄناہ وَنان صرف یِمَن مُتعلق لعنتٕچ وعیٖد چھِ بیٛاکھ خطرناک گۄناہ مرد ٲسۍتَن زٔنۍ ٲسۍتَن دَنٛدَن ہُنٛد گیپ بَناوٕنۍ دَنٛدَن منٛز سُراخ کَڑٕنۍ حُسن و جمال خٲطرٕ اَوَے علاج خٲطرٕ آسہِ اگر کانٛہہ دَنٛد کَرِ ٹھیٖک علاج خٲطرٕ نٮ۪بر چھِ درٛامٕژ سیوٚد کَرِ اَتھ چھُنہٕ کانٛہہ حرج یِتھ کٔنۍ اِمام ابن حجر فرمان رحمتہ اللہ علیہ اگر کٲنٛسہِ دَنٛد چھِ رٲلہِ گٔمٕتۍ یہِ ہیٚکہِ ٹھیٖک کٔرِتھ دَنٛد صاف کَرُن یہِ چھُ مطلوٗب تَوَے چھُ مِسواکٕچ تٲکیٖد آمٕژ مگر دَنٛدَن عزم کٔرِتھ سُراخ بَناوُن حُسن و جمال خٲطرٕ بیوٗٹی خٲطرٕ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم یِتھٮ۪ن زَنٮ۪ن تہِ ٲسِن لعنت یِژھٕ زَنہِ تہِ گٔژھِن اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش دوٗر یِم دَنٛدَن آسان سُراخ بَناوان اے اُمَّتِ ایمان اے اُمَّتِ اسلام پَنٕنٮ۪ن گَرَن سٔلِو
پنس عیال ونو پنس پانس تو پنس عیال کرو محاسبہ اش ما اتھ من مبتلا اش ما صرف اخ زو گناہ تھمت یاد دنن گیب کرن سراغ بناو جمال خاطر حسن خاطر شو حرام اگر علاج خاطر آتان تہ کور عرض علاج خاطر کھان حرض اتھے کن نقلی دن لاگو ات تہن کھان پرواہ نقلی دن لائے کھان جنگی عہدس من آئی صحیح روایت من اکس صحابی آئی نس لاگن سن سنز امام ابو القیم انان اطب النبوی اطب النبوی من ام من درو سرجری تہ پلاسٹک سرجری یل اس تحقیق کران آو مطلق سرجری مطلق سرجری یہ مسلمانن یہ مسلمانن ہن غالباً ابو یعقوب راضی یمس متعلق غالباً پریت وری فرانسس من اخ کانفرنس گسان یہ گو سو مسلمان سو سائنسدان سو اہل علم یم انسانیتس سرجری کرن طریق دتمت سرجری کرن سامان دتمت حضرت علی فرما مے درو علی دو شاپور بوڑ شاپور درا لے اتا مے یہ شاپور چٹن کا مے من یہ چھ دلیل آپریشنس انشاءاللہ کم سات کرو اس پر تفصیلی سان کا میڈیکل سائنس اور قرآن و سنت وکس گھس نمبر زیادہ اوپن حس اگر کان نقلی دن لاگ کہ دنن آستار دنن چھ نقلی دن کا پرواہ چھ مگر نقلی مس لاگن چھ حرام نمبر اردہم لعنت کم نمبر اردہ سو انسان تہ اللہ تعالیٰ سن رحمت نش دور گسان سو انسان تہ لعنت حقدار یہ مرد ایستن یہ زن ایستن یہ جوان ایستن یہ خواتین آسن مردن ہن مردن تہ زنین ہن پان ون مشابت کریں پان ون رحمت لاگو یہ بوڑ ونا یہ خطرناک بیمار یہ ونکس عام مرد چھ زن ہن رحمت لاگان زن چھ مرد سن رحمت لاگان فرمان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم لعن اللہ المتشبہین من الرجال بالنساء والمتشبہات من النساء بالرجال اللہ تعالیٰ سن لعنت ایسن تمن مردن یم زنی ہن رکھت لاز اگر سانن گھر مز آئس تیچ لعنت تیل چھ لعنت نزول گسا رحمت نہ کیا اور لعنت ایسن تمن زنن یم مردان رکھت لاز بہ دم اخذ مثال ات پیٹھ مے تفصیلی سان کتھ تہ کرم زن برو اگر زن لاگہ مردان جاکٹ یہ شاخ مشاعل اگر زن لاگہ مردان کوٹ اگر زن ہند کوٹ الگ سہ لاگہ محرمس تھی اگر یہ مردان کوٹ لائے آج چھ مال انا فخر سان مال انا فخر سان بیش بڑ بڑ دھم دیوان دم علا دم مگر فخر سان چھ لعنت چیز لاگان اگر زن لائے مردان کوٹ مردان جاکٹ مردان پینٹ مردان ٹراؤزر حتیٰ کہ حضرت عائشہ فرمان سن موج رضی اللہ عنہ یہ لائے مردان بوٹ اس کے واریا زن چھ لاگان سپورٹس بوٹ لڑکن ہند بوٹ لڑکن ہند چپلے یتھے یوت نہ کہ اگر مرد تہ کرنا پود اگر مرد لاگن زن ہند پلو اس کے مندراتن من واحد جائے واریا بد نصیب واریا بد نصیب یم زن پلو چھ لاگان او مسلمان چھ ونا واریا شغلات چھ کران اس چھ لعنت چل کامن مالی ہوان لعنت نک حقدار بنان اللہ اعوذ باللہ مرد لاگہ زن ہند پلو
مےٚ وٕچھ واریاہن مسجِدن منٛز تۄہہِ تہِ آسہِ وٕچھمُت حظ مسجِد نیبرٕ کٔنۍ چھِ آسان زَنہِ چپلہِ زَنہِ بوٗٹھ ییٚلہِ اَندر آسان اَتہِ نہٕ کٕہٕنۍ خاتوٗن آسان اَتہِ آسان مردٕے ییٚتہِ پَتہٕ چھُ معلوٗم سَپدان یہِ آسان مردن أنمٕژ خانٛدارنہِ ہِنٛز سینڈل یا مٲلۍ آسان أنمٕژ کورِ ہُنٛد بوٗٹھ اَتھ چھِ لانت یہِ چھُ مجیٖد گژھان مگر گژھان چھُ لانت کیٛاہ مُشابت کَرٕنۍ پانہٕ ؤنۍ یہِ کلامَس منٛز ٲسۍ تَن مُشابت بیٛاکھ بدتریٖن فیشن چھُ درٛامُت بیٛاکھ خطرناک مرض چھُ یہِ درٛامُت آز بالخصوٗص سوشل میٖڈیاہَس پٮ۪ٹھ آز چھِ مرد تہِ زَنہِ ناو بدلاوان واریاہ مرد تھاوان زَنہِ ہُنٛد ناو زٔنۍ تھاوان مردٕ سُنٛد ناو یہِ تہِ چھِ اَتھ لانتَس منٛز مُبتلا اللہ تعالیٰ کٔرِن پَنُن رحم اَکھ گٔے پانہٕ ؤنۍ مُشابت کَرٕنۍ اَکھ گوٚو پانہٕ ؤنۍ رَخت لاگُن اَکھ گوٚو پانہٕ ؤنۍ تشبیہ کَرٕنۍ نمبر گُنٲہِم گۄناہ بالخصوٗص اَپوزِٹ ہم جِنس پَلو لاگُن پَلوَن مُتعلق چھُ خصوٗصی اگر چھِ پَلو تہِ ہا اوٚتانۍ یَتھ گۄناہَس منٛز مگر پَلوَن مُتعلق چھُ خصوٗصی آمُت لعن اللہ رجلا یلبس لبسۃ المرأة والمرأة تلبس لبسۃ الرجل سنن ابی داود کتاب اللباس حدیث مبارک چھُ صحیح یِتھ کٔنۍ امام البانی فرما رحمتہ اللہ علیہ گۄڈنیُک حدیث مبارک اوس رختس متعلق صحیح بخاری کتاب اللباسس منٛز فرموکھ لعنت ٲسِن تٔمِس مردس یُس زَنہِ ہُنٛد پَلو لاگہِ اور لعنت ٲسِن تٔمِس زَنہِ یُس مردٕ سُنٛد پَلو لاگہِ نمبر 10 شرابس تہِ چھِ لعنت شراب چنہٕ وٲلِس تہِ چھِ لعنت شرابٕے یوت نہٕ حظ کیٚنٛہہ شرابس یِم ناو چھِ أسۍ بدل بدل تھاوان فرمان چھِ محمد رسول اللہ صلی اللہ علیہ وسلم کل مسکرین خمر فرمو پرٛٮ۪تھ کانٛہہ مُضِر نشہِ چھُ شراب و کل خمرین حرام اور پرٛٮ۪تھ کانٛہہ شراب چھُ حرام سنن ابن ماجہ کتاب الاشربہ صحیح حدیث مبارک شراب چھُ اسہِ اَتھِ یِوان مگر سِگریٹ تہٕ تموک چھُنہٕ اسہِ اَتھِ یِوان اَتھِ آو تۄہہِ سمجھ اَتھ کیاہ وَنان چھُ شراب بٲتلہٕ چھِ اسہِ اَتھِ یِوان مگر شلفن پٮ۪ٹھ سِگریٹ ڈبہِ کٕننہِ چھُنہٕ اسہِ اَتھِ یِوان شراب چھُ اسہِ اَتھِ یِوان مگر تِم ترٛکہٕ وازٕ تموک تھاوٕنۍ شووُز دُکانَس پٮ۪ٹھ چھُنہٕ اَتھِ یِوان مےٚ ہیٚکو کاٹھو فرمان چھِ محمد رسول اللہ صلی اللہ علیہ وسلم پرٛٮ۪تھ کانٛہہ نشہِ چھُ شراب گوٚو شراب چھُنہ اَکوے چیٖز فرموکھ لعنت الخمر علی عشرۃ الاوجه سنن ابن ماجہ کتاب الاشربہ صحیح مسلم فرموکھ شرابس چھِ دہہِ طریٖق لعنت دہہِ طریٖق فرموکھ بعینہا اکھ ٲسِن شرابس تہِ لعنت بذاتہِ خود یہِ چھُ سُہ چیٖز سُہ آیٹم یتھ چیٖزس لعنت چھُ بعینہا وعاشرہا ومعتشرہا وبائہا ومبتائہا وحاملہا والمحمولہ الیہ واکل ثمنہا وشاربہا وساقیہا فرموکھ شرابس ٲسِن لعنت چوٗسن وٲلِس ٲسِن لعنت نِچوڑن وٲلِس ٲسِن لعنت شرابس یِمہٕ شرابس یِم مُقرر چھِ آمٕتۍ کرنہٕ مٔزوٗر وغیرہ یا عٲمِل امہِ خٲطرٕ چوٗسنہٕ خٲطرٕ تِمن تہِ ٲسِن لعنت فرموکھ وبا ایہا شراب کٕنن وٲلِس تہِ لعنت ومبتا ایہا شراب ہٮ۪نہٕ وٲلِس تہِ لعنت وحاملہا شراب انن وٲلِس تہِ لعنت والمحموله الیہ ییٚمِس کُن شراب یِوان اننہٕ ییٚمِس کُن شراب یِوان اننہٕ تٔمِس تہِ لعنت واکل ثمنہا وشاربہا وساقیہا شرابٕچ کمٲے
شراب پھرجان وس شراب چن ولس شراب چانا ولس تو لانت دہن کر لانت محمد رسول اللہ صلی اللہ علیہ وسلم بس تم کس زیادہ ڈیپس کن ات متعلق سون مفصل خطاب سہ گھر بوزن حس بار بار منشیات یعنی ڈرگس مذمت اور امک مضر اثرات البتہ وقت ون بہ شراب کی بمار شراب کل پہ کھرس تام بماری شراب چھ دوا لائس بھی دوا ولا کن نہ ہوتا یہ بذات خود پانے بمار شراب بذات خود پانے دود کل پہ کھرس تام تقریباً سہن کزو کان تارغن کان تسم حصہ اس انوالو گسان کم سی شراب سی کل پہ کرو حساب دماغ فالج شراب سی دماغ خرابی شراب سی کل کل دود شراب سی دن خراب گسن شراب سی اس خراب گسن شراب علت شش نارک کینسر اللہ تعالیٰ بچے شراب وجہ شش نارک سراخ شراب وجہ ٹی بی شراب وجہ میاد میاد کینسر بالخصوص میاد چی نالی ہن کینسر شراب وجہ بکوچ خراب گھنے شراب سبب لیور خراب تو برباد گسن شراب وجہ وغیرہ وغیرہ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم لا تشرب الخمر فإنها مفتاح للشر ابن ماجہ کتاب الاشرب فرمو شراب ہسا چیزن اے امت اسلام شراب نش بچ جو شراب شو پرت کن شر کنز مگر یل شراب یوت بوزان اس شراب یوت یوان سمجھ حس شراب سے سگریٹ تہ حرام تموک تہ حرام پرت کان سو نش پرت کان سو سموک پرت کان سو تموکو یت مز یس مزر آس یہ حرام حس مے اس اوترا عزیز ونان ضمن سے کت اس سن حالات کیا یل شراب ونان شخص خوش گسان یل سگریٹ ونان شخص شخص ناراض گسان ناراض گسان رائج گسان کہاں پرواہ یہ نفسانی پرستش یہ نفسانی پرستش اس اکس غلامی مز کی یہ غلامی تو گھس محدود تھو اس اکس غلامی مز اللہ تعالیٰ کرن اس تمہیں غلامی مز اور پرت کن غلامی مز اس مز کچا نفس غلام اس مز کتیا دنیا غلام اس مز کتیا درہم و دینار غلام اس مز کتیا کیریئر غلام اس مز کتیا زنن ہند غلام یہ غلامی تو گھس نا یاد تھوان حس اللہ تعالیٰ فرمان افرأیت من اتخذ الہہ ہواہ یا رسول اللہ صلی اللہ علیہ وسلم سورۃ الجاثیہ اس من اللہ تعالیٰ فرمان کہ حض تہ وچھو نا سہ شخص تہ وچھو نا سہ شخص تہ کرو تمس شخص غور یم پن پان بنو خدا ثابت گو کتیا لوک کتیا مسلمان یم پن پان بندگی کر اللہ تعالیٰ ون صبح وقت وقتس پر پر نماز نفس ون شام تام نفسل غلام غلامی اللہ تعالیٰ فرمان سود کھن اللہ کے رسول سے جنگ کرو سہ بوز تھی پہ نفس ون ام ور کت چلی اللہ تعالیٰ فرمان والا تقربوا الزنا بس کی مثال دن وقتس زنا قریب گز نفس ون یہ لڑکی کت کن ترا یا یہ لڑکی کت کن ترا اسے یوتا کال گو گڑبڑس یہ نفسانیت یہ نفسانی غلامی خطرناک غلامی اور واحد نفر قرآن مجید مز سورۃ الاعراف مز اللہ تعالیٰ فرمان یم پن نفس بنو غلام یم پنس نفسس کر عبادت اللہ تعالیٰ فرمان مثله کمثل القلب یہ ہون سر پہ یا رسول اللہ یہ ہون
اگر ہونس ترایو کیا زیواش نبر کرت اگر نہ ترایو اس کیا زیواش تو دے نبر کرت ہے نئی بھائی صبح نماز پڑھن والو اے تہی بھائی صبح نماز پڑھن والو یہ کس حض نماز گئی یہ کس نماز گئی یہ ساری نفسانیت اللہ تعالیٰ بچے پریت کن غلامی نش اللہ تعالیٰ دین اس صرف پنس عبادت کرنے توفیق نمبر وہم لعنت بڑ گنا بڑ شر بلکہ پریت کن شرچ کنز شراب یہ واحد دود شراب ہوں یوت نا دود تہ اس بوتلن من بھرنا یہ واحد دود اس باضابطہ کن یہ واحد دود یت باضابطہ لاسن دن یہ واحد دود یت متعلق کمپٹیشن کن سات گسان رب العالمین اس بچا پریت کن داد نش ام پہ بیا خطرناک ونا بیا لعنت کم بیا خطرناک ونا یت من اکثر آج مبتلا الا ما رحم ربی سبحانہ و تعالی یت من اکثر آج مبتلا خاص الا امس رب رحم کر رشتہ داری ثٹن رشتہ داری کٹ کر رشتہ دار ون مے وتو نہیں رشتہ دار دون مے تہن کہین آج مسلمان کیا گو تھن مسلمان فخر سنان مے کیا ون مے بوے مے مام مے پتر مے نس کیا بہت مثال دن فخر سان ون خاص کر والن زنین مز بڑ بیمار دپان دب لگ دہ قدم آئے نفع استغفر اللہ اے رشتہ داری سٹن والا اے رشتہ داری کٹ کرنے والا اے یوں گناہ کرنے والا اللہ تعالیٰ اس کھوج اللہ تعالیٰ اس کھوج یہ سہ گناہ یت لعنت آمت کرنے ات گناہ تہ لعنت آمت کرنے یتس کالس ات گناہ توبہ کرک ژ پر تہجد تہ تیتس کالس لعنت جاری تیتس کالس لعنت جاری اللہ تعالیٰ سن اللہ تعالیٰ سن لعنت اللہ تعالیٰ فرمان والذین ینقضون عهد اللہ من بعد میثاقہ اللہ تعالیٰ فرمایا رسول اللہ یم اللہ تعالیٰ سن عہد پھٹراون اللہ تعالیٰ سن اگریمنٹ اللہ تعالیٰ سن عہد پھٹراون ویکتمون ما امر اللہ به ایوسن بے سٹن رشتہ داری بے سٹن رشتہ داری ویفسدون فی الارض بے کرن زمینس پر فساد اولئک لهم اللعنہ اللہ تعالیٰ فرمان یہ تھن خطر چھ لعنت اولئک لهم اللعنہ رشتہ داری سٹن والن خطر چھ لعنت لعنت تہذ کی ولہم سو دار بیش بدترین گھر ان خطر یا رسول اللہ مے دوں نا بار بار اچھے تھمت آگ زو گنا محدود اس مالس دبی مے کیا واتا اس ماجی دبی مے کیا واتا اس بچن دبی مے کیا واتو اس باپتر دبی پترس مے کیا واتا پتر دبی باپترس مے کیا اختلاف فطرت اختلاف ہے گس یہ فطرت مگر ترین دہن تام اجازت کت تر ترین دہن تام الا اگر کان دین مصلحت آ ترین دہن تام کت ترس اجازت گوبرا تیز کران کت جمعہ دہ کت کر یہ جمعہ خطبے تھی برباد کر پن یہ گھر تاؤن یاد یہ معمولی چیز جمعہ دہ کت کر لائسن لہو جمعہ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم صحیح بخاری کتاب الجمعہ تم سن جمعہ ہی شروع وہ کرو تھی پانے فیصلہ رسول اللہ صلی اللہ علیہ وسلم فرمان جمعہ ہی شروع تمس اس مالس دن میں کیا واتا اور نچی
ذلك لهم اللعنة. آه يشو واحد وانا يشو واحد برأي يتمطلق الله تعالى فرمو الله تعالى فرمان سورة محمد اسمز الله تعالى فرمان آخني الله تعالى يمس أشنون غاش بيدي يسكنن هن سماعت قشير برشيش فنان الله تعالى كريمس زرد دون رشت داري ساكن بأليس فرمان چه محمد رسول الله صلى الله عليه وسلم لا يدخل جنة قط لا يدخل جنة قاتل رحم صحيح مسلم كتاب البر والصلة والأدب رشتداري ستن مولك شنو جنة تسمس وعلي شواهد وانا فرموش محمد رسول الله صلى الله عليه وسلم فرموك بريس وائر دوشو الله تعالى برات مؤمن اسمك فرد كرام بريس وائر دوشو الله تعالى بروخين قسان نامي عمال شامل غز نامي عمال يوان عنا برات مؤمن اسمك الله تعالى كرام مغفرت اكس مؤمن اسمك الله زواني حديث مبارك فرموك دهيو ورد دعوا ورئيس الله تعالى ساري مسلمان كرام مغفرة أخش مشرق يس الله تعالى سي شريف ثرا دعوا شو يمن بان منس دون نفر دون شخص دون رشد دار دون همسايا دون دوست يمن پن پان خطر پن ذات خطر پن مقصد خطر فرمان محمد رسول الله صلى الله عليه وسلم یمن دون درمیان اش پانے بھگوس یاد آمد اللہ تعالی شفرشتن فرمان یمن دون دیو محلت یمن دون دیو محلت توتام چھنی من مغفرت توتام چھنی من مغفرت یوتانیم صلاح کرم اے رشتہ داری سٹن والو اللہ تعالی سکوچو اللہ تعالی سکوچو یشو سگونا يمشد الله تعالى مغفرت سدشو محروم کرا اور الله تعالى کرن رحم آج بز تے کہتراوان سر بوج پانمن لباس پانمن شوب اکس بیکشن آسمان تے زمین یمن قرآن چو ولان ہن لباس لکم انتم لباس لہن تو ایشا خبری یم کیس تشاز یم مسائل تشاز خاندار چو خاندار نے سر کہترا ہوا استغفراللہ میں شو اندر آخ عزیز کرا سوال سوال چو نون پہم مگر دین ہشن خطر گشن من شو دبون خانداری کت کر یا خاندار کت کرنے روز مستر اسمز یعنی کم طرف ہو شنگی کشیر مزگے لڑے آتا میں دموس اصل چھوڑی مقصد کم طرف ہو شنگی خانداری ایک طرف ہو شنگتا خانداری ایک طرف ہو شنگتا یہ چھنا اصل مسئلہ البتہ بہتر چھو خانداری شنگ گوڑے بہتر چھو خانداری شنگ گوڑے ایم پت شنگی خاندار یعنی ایم پت مطلب بیک سائیڈ ہے مگر اصل چھنی مسئلہ ہے تو ایک قصہ کھوزان تو ایک قصہ تھومن گونا یار سوال چھو کران شخص خاندار تی خانداری کس کی کم طرف شنگ تھرمہ ہز گیس خور محض گئی میں دوبک اصل چھو محبت اصل چھو اخلاص اصل چھو مودت تو چھو سوال کران کمی طرح پوچھیں گے یہ من بزن دون پانوانی بھگوز آئیس عداوت آئیس پانوانی اصل بے عزتی کران پانوانی اصل ناو رست آران تم اس کی حض کری میں دوبک یہ گوشت سری پاسن بستر اسمز محبت یہ گوشت آسن سوہن گنٹر محبت بزن دون شخص چھو ونان کپے ہے شنگے یلی ہوشار گسان گنڈک چھو وہ دیوان زنان یہ تیکن زنان گنڈک بوت کران خاندار اس حضرت رسول اکرم صلی اللہ علیہ وسلم تی منا پرسن تو ہے کسو سارے کھوٹو ہو یا رسول اللہ ایو ناس یا حب کو یلی بہت تھاون خصوصی آر تو ہے کسو سارے کھوٹو ہو فرموس عائشہ عائشہ بے کس رضی اللہ عنہ آج چھو والا شخص چکو ساری کود کھران بدبن ساری شخص دبن مغل ہے بے کس یا سندر بے کس مغل ان میں ناو ہے مثال عرض کرن نحس اشو مراد تمام لوگ علمز فرمو خوا
أبوها تمسون والدي محترم حضرت أبو بكر الصديق رضي الله عنه بس أرز كرام بياخ لعنة تشكرون رشت داري ساتي يتس كالس رشت داري ساتي يتس كالس رشت ساتي تيتس كالس شا لعنة تجاري الله تعالى كري الرحم سات زمين دكتة سات زمين دكتن دنيا مثال هز دعا كرام كرام ربا اسكرت رحمت مگر قرآن شوانان امس خطر چلان بیا خطرناک گنا میں نے اٹھا بیا خطرناک گنا یت لعنت اللہ شام وطن پر پیشاب کرو یا وطن پر گندگی تراوی انوارمنٹ کرن مکر انوارمنٹ کرن گند آج چیز پر انوارمنٹ سائنس اس برون اس پر گریجویشن سمجھے مگر ژۄداہ شیٚتھ ؤری برونٛٹھ چھِ ہیٚچھناوان محمد الرسول اللہ صلی اللہ علیہ وسلم یہِ واٹر پولوٗشن کِتھ کٔنۍ گژھِ ختم یہِ اَیر پولوٗشن کِتھ کٔنۍ گژھِ ختم یہِ نویِز پولوٗشن کِتھ کٔنۍ گژھِ ختم أکِس أکِس لفظی مُبارکس منٛز چھُ واٹر پولوٗشنُک علاج واٹر پولوٗشنُک سدِ باو فرمووُکھ لانتی کامہِ نِش بٔچزیو دۄن لعنتی کامٮ۪ن بٔچِزیو یعنی یُس یہِ کٲم کَرِ تٔمِس لعنت عرض کوٚرُکھ یا رسول اللہ یِم زٕ لعنتی کامہِ تِم ٲس فرمووُکھ الذی یتخلف فی طریق او فی ذلہم یِم وطن پٮ۪ٹھ کَرَن پِشاب یا لُکَن ہِنٛدٮ۪ن سایَن تَل کَرَن پِشاب اَتھ منٛز یہِ شَر اَتھ منٛز یہِ بونۍ کانٛہہ اَتھ منٛز یہِ کُل کانٛہہ یُس وطن پٮ۪ٹھ کَرِ پِشاب یہِ چھُنہٕ گۄنہٕے یوت کینٛہہ یہِ چھُنہٕ گۄنہٕے یوت کینٛہہ یہِ چھِ لعنتٕچ کٲم یُس مین وَتَن پٮ۪ٹھ آسہِ کَران پِشاب بَنڈَن پٮ۪ٹھ آسہِ کَران پِشاب مےٚ گوٚو سایڈ وغیرہ پِشاب کَرنہٕ وِزِ گژھِ مُسلمان یاد تھاوُن نہ گژھِ قٲبلَس کُن بُتھ گژھُن واریاہ چھِ بُتھ چھِنہٕ کَران کینٛہہ مگر تھَر چھِ واریاہَن آسان تھَر کَرُن تہِ چھِ حرام حرام صحیح مُسلِم کِتاب و تہارا یِتھَے کٔنۍ گژھِ تھاوُن خیال مےٚ ما چھُ کانٛہہ وٕچھان بہٕ ما چھُس وَتہِ پٮ۪ٹھ بہٕ ما چھُس دارِ تَل اَڑٮ۪ن دارٮ۪ن چھُ آسان لیٚکھِتھ یہِ چھُ کھر کَران حاجہِ تہِ بشریا مگر ہُہ چھُ توتہِ کَران تٔتی پِشاب یعنی تٔمِس چھُ پَسنٛد گژھان بہٕ تہِ گوٚژھُس اَتھ منٛز شٲمِل گژھُن کھر ڈِپاٹمٮ۪نٛٹَس منٛز اللہ تعالیٰ کٔرِنۍ پَنُن رحم بیٛاکھ خطرناک وَنا جانوَرَن ترٛاوُن نارُک نِشان جانوَرَن ترٛاوُن نارُک نِشان اِسلام چھُ دیٖنِ رحمت دیٖنِ اَمَن دیٖنِ سلام یہِ چھُ حرام کَران جانوَرَن سۭتۍ زیادتی کَرُن تہِ اِنسان چھَنہٕ کَتھٕے جانوَرَن داغ ترٛاوُن عربی زبانہِ منٛز چھِ أسۍ وَنان وَسَم وَسَم ٲسۍ وَنان تِم ٲسۍ کانٛہہ شِستُرُک چیٖز اَنان اَمہِ پَتہٕ ٲسۍ وٕچھناوان حظ تَتھ اوس وۄزُل رنٛگ گژھان اَمہِ پَتہٕ ٲسۍ تِم جانوَرَن جِسمَس منٛز نِشان بَناوان فرمان محمد رسول اللہ صلی اللہ علیہ وسلم لعن اللہ من وسم الحیوان صحیح بخاریس منٛز چھُ اللہ تعالیٰ سٕنٛز لعنت آسہِ تٔمِس شخصس ییٚمہِ جانورس ترٛوو نارُک نِشان اللہ اکبر یُس وۄنۍ انسانن ترایہِ تژٕ سلے تٔمۍ سٕنٛز چھنہٕ کتھٕے یُس انسانن کرِ ظلم یُس جانورن ترایہِ بلکہِ کوٚرُکھ انسانن تہِ منع اگرچہِ داغ چھُ میڈِکل ساینسس منٛز علاج نبی صلی اللہ علیہ وسلمس نِش چھِ واریاہ حدیث مُبارک تِم تہِ مِلان داغ ترٛاونَس مُتعلق مگر بٕتھِس کوٚرُکھ منع اگر اِنسانَس پیٚیہِ جِسمَس ضوٚرَتھ مگر سۭتی فرمو بہٕ چھُسو منع کَران حِجاب مطلب دِتُکھ اِجاز یہِ حظ یہِ ترغیٖب اِجازتٕے یوت نہٕ کینٛہہ یعنی دٔرکہٕ ترٛاوٕنۍ پانہٕ ترٛٲوٕکھ حِجابت مگر پَسنٛد کوٚرُکھ سَتووُہ کُنوُہ اَکوُہ اِسلٲمی رٮ۪تَس منٛز دٔرکہٕ ترٛاوٕنۍ یہِ چھُ پرٛٮ۪تھ دٲنِس دَوا سَتووُہ کُنتٕرٛہ اَکوُہ حِجامت یِتھَے کٔنۍ ماچھ ماچھ چَنَس کٔرٕکھ ترغیٖب فرمووُکھ ماچھ گونٛٹَس منٛز ماچھ ڈنٛگَس منٛز چھُ شِفا سانٮ۪ن گَرَن منٛز چھِنہٕ دَہَن رۄپیَن ہٕنٛز ماچھ بٲتٕر تَتہِ گٔے بَجہِ بَجہِ سِگریٹ ڈَبہِ تَتہِ گٔے اٮ۪کٕسٹرٛاے تَتہِ گٔے بِلیٖچِنٛگ ڈَبہٕ دَہَن رۄپیَن ہٕنٛز شِفا یہِ حظ یہِ یُس بٲتٕل یُس پرٛٮ۪تھ دٲنِس چھِ دَوا فرمووُکھ کُلوٗنٛجی بَبرِ بیلِس ہِش چھِ آسان تِم
واریا بڑ بڑ مٹکہ پانچن ہتن ہند مٹکہ مٹکہ مانے دوا ساسن ہند مٹکہ کنو جی فرموک دوا لکل دا اچھا مہر اچھا گارنٹی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرموک پرت دس دوا السام مرن ورائی مرنس چھن دوا مرنس چھن علاج مرن ورائی یم تہ دائل چھ تک من چھ اللہ تعالی بچین کینسر تہ شامل توے چھ غلط کتھ یہ ونن یہ چھ لا علاج دود لا علاج دود چھن کہ اسلامس مز بیا خطرناک گناہ یت لعنت لفظ چھ یت لعنت لفظ چھ آمت فرموک سوتان ملعونان صحیح حدیث مبارکس مز اوتان بوزان تھی واٹر پولوشن علاج یہ نائس پولوشن علاج فرموک سوتانی ملعونان سوتانی ملعونان دون آوازن چھو لانت دون آوازن چھو لانت آواز کرن والی پانے تفنس فرموک دون آوازن چھو لانت آواز چھنا واریا آسان مختلف آواز مگر دون وائسن دون آوازن کر لانت محمد رسول اللہ صلی اللہ علیہ وسلم آپ فرموک ریکارڈ تی گیونی چھ آواز فضول گیون آت چھ لانت ازک اکثر نوجوان لڑکی یا لڑکی آگے کنن مز تھا واک مین ونچاز اڑ کھیون یہ واک مین اڑ چھ آسان ساپان یوتا چھ واک مین جنس آمت اللہ تعالیٰ کر ہدایت اڑن چھ چلان امہ ورائی یوتا چھ شیطان مول مسلط شنگان امہ ورائی وتھان امہ ورائی پکان امہ ورائی گاڑ نہ پکان امہ ورائی اڑن چھ مل تماش تہ وچان آسان مگر مالس چھ اکہ لٹہ گسان توفیق اکہ لٹہ ونہ ہا امس اتھا چھ لعنت کرمز محمد رسول اللہ صلی اللہ علیہ وسلم آگے یہ آواز ات چھ ونان خوشی ہز آواز بظاہر حالانکہ یہ چھ خوشی یہ بوڑ گنا یہ غمک علاج بلکہ یہ غمک سبب بیاکھ آواز فرموک میتس پہ ودنچ آواز میتس پہ کریک دین نواہ کرن وداک دین اچھا سو استاد ونان اللہ تعالیٰ کرن حفاظت یونیورسٹی مز ون تم زاس سات کن اٹھ اس پتہ دپا کس گامس مز اخ زن ونان اخ کور دپان مالس وداکس مز سر دپان مالس نماز ڈیکس لگیو بابو پہ چھ زنین یہ بتھ پیتس تم ونان نماز ڈیکس لگیو بابو یہ استاد ونان پروفیسر دپن موج وسس وداکس مز ودنس مز یہ باسان جور مگر نصیحت سان خطر سی حالات کیا کور ونان نماز ڈیکس لگیو بابو موج وتس وداکسی مز کریکنی مز دپنس تمن سنڈے کوری ساشک ونان اپوز کوری کور کران عزت مر مر اپوز عزت اور زن والان ون عزت امس یہ حالات سن ات آواز تہ کر لانت محمد رسول اللہ صلی اللہ علیہ وسلم اتھے کن بیا خطرناک ونان یہ تقریباً ستو یا اٹھو یت لعنت لفظ آمت سب نا حق کر قتل کا نا حق کر قتل کا یہ کن ونکس امت اسلام مجھ عام ونکس چاہے سہ عراق استن چاہے سہ شام استن چاہے سہ لیبیا استن چاہے سون قوم وادی کشمیر استن نا حق قتل نا حق قتل بے گناہ قتل چاہے لکڑ قتل استن یہ لکڑ یعنی نوجوان چاہے بزرگ استن چاہے زن استن مانو ٹاٹو یہ تھے جو یاد اخ موج اس ابارشن کرے ژور رت پت پانچ رت بچہ کرے ابارشن شے رت بچہ کرے ابارشن سانن وارن کورن من چھ اخ خطرناک چیز تہ تم چھ پنن پانن سنجی دیوان سنجی دت چھ تم دب دم پنس بچس قتل کر اس موج قاتل اگر پانچن رتن ہند بچہ آس شن رتن ہند بچہ آم پتہ یہ ابارشن کرنا یہ حرام یہ قتل حس اللہ تعالیٰ فرمان ومن یقتل مؤمنا متعمدا اس اکس مومنس اکس مسلمانس کر قتل عمدن
Abu kışı sahav geç kış, eksiden go kış. Ama dan geri kış katıl. Plan banayır, program banayır. Allah Teala ferman, ya Resulallah sallallahu aleyhi ve sellem. Fecezâuhu cehennem. Emsin cezâçü cehennem. Haliden fîhâ. Abu cehennem. Yutu yutunuz ki, ve gadiballahu aleyh. Allah Teala şu emis bir gazıbnağ. Ve la'nehu. Or Allah Teala'sın lanna teşhir emis bir emis kıyıklı. Farmuk avval. Ma yusaha yuhasa. Gönnetlegi hesab kayam tükdü. Fid dima khunel mutallak. Khunel nahakız mutallak. İtken kaşiri mançu. Variyah khunel nahakızı. Allah Teala kerim seniz kuna sırayış. Seniz izzet sırayış. Sani namcavan sırayış. Allah Teala resine zulmün iş. Or eşti kerim panne zulmümüz Allah Teala. Treyim ve id lanet. Surim Allah Teala ferman. Ve a'adalohu azabın azima. Or Allah Teala şu emis kadrı tüm tayar. Borbar azab katıl karan veriz. Subhanakallahu ve bihamdik. Eşhedü en la ilahe illa estağfiruke ve etûbü. شكراً يا ربي شكراً هديت قلبي شكراً وارت دربي شكراً.